دِل چھُم پران، جگر پران، صل علی محمد۔ دِل چھُم پران، جگر پران، صل علی محمد۔ چشم پران، نظر پران، صل علی محمد۔ چشم پران، نظر پران، صل علی محمد۔ لوح و قلم تہٕ جبرائیل، کوثر و نہر تہٕ سلسبیل۔ لوح و قلم تہٕ جبرائیل، کوثر و نہر تہٕ سلسبیل۔ شام پران، سحر پران، صل علی محمد۔ شام پران، سحر پران، صل علی محمد۔ عرش و مکان و لامکان، کعبہ رم تہٕ القرآن۔ عرش و مکان و لامکان، کعبہ رم تہٕ القرآن۔ سحر و سر سنگر پران، صل علی محمد۔ سحر و سر سنگر پران، صل علی محمد۔ دِل چھُم پران، جگر پران، صل علی محمد۔ ابتداہس اندر تمام قسمٕکۍ تعریف، تمہید، تسبیحات، بزرگی و برتری کائنات کِس وحدہ لا شریکس کُن، ییٚمۍ اللہ سبحانہ و تعالیٰ ہن أسۍ یتھ عظیم مجلس اندر دیُتُن اسہِ جمع گژھنُک توفیق۔ رب العالمینس کُن کرو دعا، پروردگارا، ییٚتہِ سون یہِ جمع کر پننہِ دربار قبول۔ حمد و ثنا پتہٕ ٲسِن درود و سلام، درود عظمت، درود برکات، کائنات کِس رہبر اعظم، رہبر کامل، امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ مسلمانو، چونکہ تُہۍ چھِو زانان، یتھ بستی اندر چھِ اکھ عظیم الشان اجتماع اور سنگ بنیاد یہِ مسجد شریفس تراونہٕ۔ اللہ تعالیٰ ہس کُن کرو دعا، ربِ کائنات کٔرِن یہِ مجلس پننہِ دربار قبول۔ بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم، امام بخاری رحمہ اللہ اونمُت کتاب العلمس اندر، صحیح بخاریس اندر بیان کرن رسول رحمت صلی اللہ علیہ وسلم، من يرد الله به خيرا يفقهه في الدين۔ مسلمانو، ییٚمِس سۭتۍ اللہ تعالیٰ خٲر یژھان کرُن، ییٚمِس سۭتۍ ربِ کائنات رٕژر یژھان کرُن، ییٚمِس سۭتۍ ربِ کائنات بلٲیی یژھان کرُن، تٔمِس چھُ دیٖنُک سمجھ کران عطا، تٔمِس چھُ دیٖنُک فہم کران عطا۔ یِم چھِ عظیٖم کلمات یِم بیان کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ ییٚمہِ ساتہٕ أسۍ کتابن ہُنٛد مطالعہ چھِ کران، ییٚمہِ ساتہٕ أسۍ امہِ صحیح بخاریُک مطالعہ چھِ کران، تتہِ ییٚمہِ ساتہٕ بوزان ٲسۍ، ہے، بیان کرن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، تتہِ ٲسۍ صحابہ یِوان جوک در جوک، اور بیان ٲسۍ کرن وٲلۍ آسان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أتھۍ کتاب العلمس کُن أسۍ نظر تراوان، اسہِ چھُ سُہ حدیث مبارک نظرِ تل یِوان، ییٚمیُک راوی عبداللہ ابن عمر، سٲری پٔرِو رضی اللہ تعالی عنہ۔ یہِ چھُ سُہ جلیل القدر صحابی، ییٚمِس سۭتۍ مول اوس زیادَے پہنتھ محبت کران۔ ییٚلہِ پرٛژھنہٕ آو وجہ کیٛاہ چھُ، عبداللہ ابن عمر رضی اللہ تعالی عنہ سۭتۍ کیٛازِ چھُ زیادَے پہنتھ محبت فاروق اعظم رضی اللہ تعالی عنہس؟ اتہِ آو بیان کرنہٕ، سُہ اوس سنت مبارکن ہُنٛد پابند، تٔمِس اوس نہٕ سنت مبارک چھوٹان کینٛہہ، تٔمِس اوس نہٕ سنت مبارک پیوان کینٛہہ۔ تو ییٚمہِ ساتہٕ أسۍ تاریخ چھِ پران، ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس نکاحس اندر ٲس فاروق اعظم رضی اللہ تعالی عنہ سٕنٛز بچی حفصہ رضی اللہ تعالی عنہا۔ حفصہ رضی اللہ تعالی عنہا چھِ نکاحس اندر، عبداللہ ابن عمر رضی اللہ تعالی عنہ چھُ جوان، یِہوٚے چھُ مسجد نبویس اندر آرام تراوان۔ ییٚتہِ چھُ واریاہن ہُنٛد آسان طمع، پروردگارا، أسۍ تہِ واتہو مسجد نبویس تام۔ ربِ کائنات ییٚمِس یہِ طمع، تٔمِس اَنہِ یہِ طمع جمع پننہِ دربار۔ بیان کران، بہٕ اوسُس مسجد نبویس اندر آرام ترٲیِتھ، ربِ کائناتن وٕچھنووُس خواب، مگر خوابس اندر وٕچھ مےٚ عجیٖبٕے کیفیت، عجیٖبٕے کیفیت۔ مےٚ زن تہِ تُلان زٕ اشخاص، زٕ شخص یِم مےٚ پکناوان۔ ییٚلہِ بہٕ پکان چھُس برونٛہہ پہنتھ، بہٕ چھُس کیوٗر وٕچھان اتہِ، أتھۍ کیٖرِس منٛز زن تہِ نار دزان۔ مےٚ گژھان خوف پننہِ جایہِ، بہٕ آسان جوان، مےٚ گژھان خوف پننہِ جایہِ۔ شاید تراون مےٚ أتھۍ نارس اندر یِم، شاید تراون مےٚ أتھۍ نارس اندر یِم۔ مگر یِم سۭتۍ وٲلۍ ٲسۍ، یِم چھِ ونان، عبداللہ رضی اللہ تعالی عنہ، چانہِ خٲطرٕ چھُنہٕ نار، چانہِ خٲطرٕ چھُ مقام، چانہِ خٲطرٕ چھُ مرتبہٕ، چانہِ خٲطرٕ چھُ بلندی، چانہِ خٲطرٕ چھِ عظمت۔ دپان، یہِ وٕچھِتھ گوٚوُس بہٕ بیدار ربِ کائناتن، مگر بہٕ بامبریووُس۔ مےٚ دوٚپ، مےٚ وٕچھ عجیٖب یہِ خواب۔ بہٕ بامبریووُس، مگر باحیا اوسُس، باحیا اوسُس بہٕ تیوٗت، کیازِ بیان کوٚر نبی رحمت صلی اللہ علیہ وسلمو، الحياء شعبة من الإيمان، الحياء شعبة من الإيمان۔ ایمان چھُ حیہٕچ لٔنڈ اکھ، حیہُک جُز اکھ۔ دپان، بہٕ اوسُس باحیا، بہٕ بوہریووُس نہٕ رسول اللہ صلی اللہ علیہ وسلمس یہِ خواب بیان کرنس۔ بہٕ اوسُس باحیا، مےٚ ووٚن یہِ خواب پننہِ بیٚنہِ حفصہ رضی اللہ تعالی عنہس۔ حفصہ، چٲنۍ بٲے وٕچھ خواب، مگر أمۍ خوابن چھُ بامبرومُت چون بوے عبداللہ ابن عمر رضی اللہ تعالی عنہ۔ مےٚ ہسا وٕچھ عجیٖبٕے کیفیت، ییٚلہِ حفصہ رضی اللہ تعالیٰ عنہا یہِ خواب لٔج بیان کرنہِ کائنات کِس رہبر اعظم، رہبر کامل، امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلمس، بٲے حض چھُ خواب وُچھمُت، مگر بوے چھُ بامبریومُت یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمت صلی اللہ علیہ وسلم یُتھُے یہِ خواب بوٗز، فرمووُکھ، "نعم الرجل عبداللہ، نعم الرجل عبداللہ۔" عبداللہ چھُ بہتریٖن شخص، عبداللہ چھُ بہتریٖن شخص، مگر أمِس متعلق چھُ یژھان ربِ کائنات وُچھُن، کاش عبداللہ آسہِ ہا نہ تہجد نماز پرن وول، کاش عبداللہ آسہِ ہا نہ رٲژ ہٕنٛز نماز پرن وول۔ ییٚلہِ یِم عظیٖم خوشخبری بوٗز عبداللہ ابن عمر رضی اللہ تعالیٰ عنہُن، جریج اکھ تابعی کرن بیان، فرماوان، یِہوٚے چھِ ساتھ تہٕ گٔڑ، زانٛہہ چھُنہٕ پیوٚمُت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہُس تہجدٕچ نماز۔ یِہوٚے عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ کرن بیان، دپان، مجلس اوس، اجتماع اوس، اتھ اجتماعس اندر اوس مہمان خصوصی کائناتُک رہبر اعظم، رہبر کامل، امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ مجلس ہُنٛد مہمان خصوصی آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، تمہِ مجلس ہٕنٛز عظمت کیٛاہ آسہِ، تمہِ مجلس ہُنٛد خٲر کیٛاہ آسہِ، تمہِ مجلس ہُنٛد مقام کیٛاہ آسہِ، یُس تتھ اجتماعس اندر مہمان خصوصی اوس، تٔمۍ سٕے تہنٛدی کلام یِن از بیان کرنہٕ یتھ اجتماعس اندر، یتھ پروگرامس اندر۔ أسۍ کرو کوشش، یہِ أسۍ بوزو، تتھ پٮ۪ٹھ کرو کوشش، أسۍ بنو تتھ پٮ۪ٹھ عمل پیرا، أسۍ کرو تتھ پٮ۪ٹھ عمل۔ اللہ تعالیٰ دی اجر عظیم انشاءاللہ۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، یُتھُے أسۍ اتھ مجلس اندر بِہِتھ، واز لوٚگ پرُن محمد رسول اللہ صلی اللہ علیہ وسلم، مگر یہِ واز اوس اثر انداز، یہِ تقریر اوس اثر انداز، مگر سوالیہ اندازس اندر چھِ بیان کران رسول اکرم صلی اللہ علیہ وسلم۔ مسلمانو، تڑپ کیٛاہ ٲس اجتماعٕچ؟ مسلمانو، کوشش کیٛاہ ٲس کران اجتماعس؟ أسۍ تہِ نژو نہٕ جلسہٕ گاہس أنٛدۍ پٔکۍ کینٛہہ، أسۍ تہِ انو جلسہٕ گاہس اندر تشریف۔ دپان، یُتھُے واز لوٚگ رسول اکرم صلی اللہ علیہ وسلمو پرُن، اتھ وازس اندر دِژ مثال محمد رسول اللہ صلی اللہ علیہ وسلمو، اے میانیو صحاباو، اے ییٚتٮ۪تھ بیہن والیو، اے ییٚتٮ۪تھ بیہن والیو، دِیِو سا تتھ سوالس تُہۍ جواب، یُس از تۄہہِ سوال ترٛایوٕ رسول اکرم صلی اللہ علیہ وسلم۔ سوال کیٛاہ اوس؟ سوال ترٛوو نبی رحمت صلی اللہ علیہ وسلمو، میانیو صحاباو، ؤنِو سا کائناتس اندر کُس کُل چھُ سُہ یُس ہمیشہِ چھُ آسان سرسبز و شاداب، تِتھے پٲٹھۍ چھُ آسان مومن ہمیشہِ سرسبز و شاداب، تِتھے پٲٹھۍ چھُ آسان مومن ہمیشہِ سرسبز و شاداب۔ تُہۍ وٕچھِو مثال کیٛاہ دِژ، یعنی مومن چھُ آسان، تُہُنٛد پکُن تہِ چھُ آسان خٲر، تُہُنٛد وۄتھُن تہِ چھُ آسان خٲر، تُہُنٛد پکُن تہِ چھُ آسان خٲر، تُہُنٛد بِہُن تہِ چھُ آسان خٲر۔ سُہ چھُ ہر کُنہِ معاملس اندر، تٔمِس چھُ آسان خٲرٕے خٲر۔ اللہ اکبر۔ یہِ دِژ مثال محمد رسول اللہ صلی اللہ علیہ وسلمو۔ اتہِ دِژ، یِم صحابہ بِہِتھ ٲسۍ اتھ مجلس اندر، یِم چھِ دِوان مختلف، راوی کران فشجر البوادی، یِمو دِژ جنگلہٕ کٮ۪ن مختلف کُلٮ۪ن کُن مشابہت۔ اکھ چھُ ونان فلٲنۍ کُل یا رسول اللہ صلی اللہ علیہ وسلم، بیٛاکھ چھُ ونان فلٲنۍ کُل، بیٛاکھ چھُ ونان فلٲنۍ جنگلُک کُل، فلٲنۍ جنگلُک کُل یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر کینٛہہ چھِنہٕ اتھ سوالس سۭتۍ، اتھ جوابس سۭتۍ اتفاق تھاوان رسول اللہ صلی اللہ علیہ وسلم۔ راوی کران بیان یِہوٚے عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ۔ دپان یُتھُے سوال ترٛووُکھ، سوالُک جواب چھُنہٕ کٲنٛسہِ صحابہس نیران۔ یِم گٔے عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ ترٛایو سوال، مگر امہِ سوالُک جواب دیُت نہٕ کٲنٛسہِ، یا رسول اللہ صلی اللہ علیہ وسلم، فحدثوني ما هي۔ اسہِ کٔرۍتو بیان، کُس کُل چھُ وۄنۍ یُس ہمیشہِ آسان سرسبز و شاداب، تِتھے پٲٹھۍ چھُ مومن آسان ہمیشہِ سرسبز و شاداب۔ وۄنۍ کٔرۍتو تُہی بیان یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان، هي النخلة، سُہ ہسا چھُ خضرٕ کُل، یُس ہمیشہِ آسان سرسبز و شاداب، تِتھے پٲٹھۍ چھُ مومن آسان ہمیشہِ سرسبز و شاداب۔ عبداللہ ابن عمر کرن بیان، ییٚلہِ مجلس گٔے اختتام، ییٚلہِ مجلس گٔے اختتام، صحابہ ووت پننہِ پننہِ گرٕچ وتھ۔ ابا بکر درٛاو پنُن گرٕ، علی رضی اللہ تعالیٰ عنہ درٛاو پنُن گرٕ، عثمان رضی اللہ تعالیٰ عنہ درٛاو پنُن گرٕ، ابو عبیدہ ابن جراح درٛاو پنُن گرٕ، عبداللہ ابن عمر تہِ درٛاو پنُن گرٕ، مگر پنُن والد سۭتۍ، فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ییٚلہِ یُتھُے یِم درٛٲے، یِم وٲتۍ پنُن گرٕ۔ ییٚلہِ گرٕ وٲتۍ، مٲلِس کُن گوٚو مُخاطب بچہٕ۔ اللہ اکبر، تربیت کیٛاہ ٲس؟ تربیت کیٛاہ ٲس؟ تربیت کیٛاہ ٲس؟ تِم ٲسۍ پننٮ۪ن اولادن تہِ انان اجتماعس اندر، تِم ٲسۍ پننٮ۪ن اولادن تہِ انان پروگرامس اندر۔ نیٚچو گوٚو مُخاطب پننِس مٲلِس کُن، پننِس والدس کُن، فاروق اعظم رضی اللہ تعالیٰ عنہس کُن۔ اے ابا، ییٚلہِ أسۍ اتھ مجلس اندر بِہِتھ ٲسۍ، اتھ خٲر چہِ مجلس اندر ٲسۍ بِہِتھ، یُس سوال ترٛایو نبی رحمت صلی اللہ علیہ وسلمو، مےٚ وۄژھو ذہنس اندر، یہِ گوٚژھ آسُن خضر کُل، یہِ گوٚژھ آسُن خضر کُل۔ مول گوٚو اولادس کُن مُخاطب، اے میانہِ گوٚبرہ، اے عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، اگر ژےٚ معلوم اوسُے تمہِ سوالُک جواب چھُ مےٚ معلوم، سُہ چھُ خضر کُل، تیٚلہِ کیٛازِ دیُتُتھ نہٕ ژےٚ سوالس جواب؟ تیٚلہِ کیٛازِ دیُتُتھ نہٕ ژےٚ سوالس جواب؟ اے امیر المومنین رضی اللہ تعالیٰ عنہ، بہٕ چھُس تیوٗت باحیا، مےٚ دوٚپ یتھ منٛز جلیل قدر صحابہ چھِ بِہِتھ، تتھ مجلس اندر چھُنہٕ جواب شوٗبان عبداللہ ابن عمر رضی اللہ تعالیٰ عنہس۔ تتھ مجلس اندر دی نہٕ جواب عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ۔ دِمہٕ نہٕ بہٕ اتھ مجلس اندر جواب، بہٕ اوسُس باحیا، بہٕ اوسُس باشرم۔ ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہُن یہِ جواب بوٗز، دوٚپنس، گوٚبرا، ہرگاہ ژےٚ تتھ سوالس دِژوتھ جواب، ہرگاہ ژےٚ اتھ سوالس دِژوتھ جواب، امہِ پتہٕ دِژووُے ژےٚ دُعا محمد رسول اللہ صلی اللہ علیہ وسلم، زن زینے چٲنۍ مٲلۍ وۄزٕلۍ اوٗنٹ، زن زینے چٲنۍ مٲلۍ واریاہ گُزار، زن آیو چٲنِس مٲلِس واریاہ دولت، اگر ژےٚ دُعا تہٕ شابٲشی دِژٕے محمد رسول اللہ صلی اللہ علیہ وسلمو۔ مسلمانو، أسۍ آے یتھ مجلس اندر، أسۍ آے یتھ اجتماعس اندر، مگر یہِ اجتماع چھُ اسہِ کیٛاہ تام گُزٲرِش کران۔ یہِ اجتماع چھُ ژےٚ تہٕ مےٚ عرض کران، یتھ علاقس اندر چھِ سنگِ بُنیاد، أسۍ کرو پنُن نذران ضروٗر پیش۔ یِتھ پٲٹھۍ نذران ٲسۍ، یِتھ پٲٹھۍ آلوس پٮ۪ٹھ ٲسۍ لبیک کران صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ توے چھِ تاریخ گواہ، تبوک کِس موقعس پٮ۪ٹھ، تبوک کِس موقعس پٮ۪ٹھ ییٚمہِ ساتہٕ مالٕچ ضروٗرت ٲس اسلامس، ییٚمہِ ساتہٕ مالٕچ ضروٗرت ٲس اسلامس، مگر آلو دیُت نبی رحمت صلی اللہ علیہ وسلمو، ہے مالٕچ چھِ، وٕنکیٚس ہسا چھِ اسلامس مالٕچ ضروٗرت، أنِو سا مال۔ اتہِ گوٚو کھڑا ابا بکر صدیق رضی اللہ تعالیٰ عنہ، دوٚپُن، بہٕ انہٕ سٲرٕے دولت اسلام خٲطرٕ، از لگہٕ بہٕ اسلامس بلایہِ، بہٕ انہٕ سٲرٕے دولت اسلام خٲطرٕ۔ یہِ گوٚو انان سٲرٕے دولت۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ امہِ مجلس خٲطرٕ، امہِ اجتماع خٲطرٕ، امہِ جلسہٕ خٲطرٕ نصف دولت انان، نصف دولت انان۔ دپان، بہٕ تہِ گژھٕ نہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہس گوٚژھُس بہٕ گژھُن برونٛہہ، مگر اتہِ نی سبقت ابا بکر صدیق رضی اللہ تعالیٰ عنہن۔ تتہِ اوس سُہ مسلمان تہِ بوزان، تتہِ اوس سُہ مسلمان تہِ بوزان، ییٚمِس غربتن اوس نال وولمُت، یُس غریب مسلمان اوس، ییٚمِس متعلق کنیت ابو عقیل، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ ییٚلہِ أمۍ تہِ بوٗز، آلو چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ تہِ کرٕ ہا اتھ آلوس پٮ۪ٹھ لبیک۔ یہِ گوٚو گرٕ، أمۍ دِژ گرِ نظر، مگر گرِ چھُنہٕ مال کِہیٖنۍ، گرِ چھُنہٕ مال کِہیٖنۍ، یُس یہِ اسلام خٲطرٕ انہِ ہا، یُس یہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر انہِ ہا یہِ مال۔ مگر ذہنن دِژٕس گوٲہی، دوٚپُن، پانہٕ ژٕ کیازِ چھُکھ وٕچھان؟ ژےٚ چھُے وٕنکیٚس ہمساے یہوٗدۍ، أمِس یہوٗدِس وَنو، بہٕ دِمے ژےٚ راتس باغس آب، مےٚ چھُ معلوٗم ژےٚ چھُے نہٕ باغس آب دِنٕچ ضروٗرت کینٛہہ، مگر مےٚ پٮ۪ٹھ کر تہٕ احسان، بہٕ دِمے ژےٚ باغس آب، بہٕ دِمے ژےٚ باغس آب، بہٕ نہ دِمہٕ ہا نہٕ چٲنِس باغس آب، مگر مےٚ چھُ آلو کران محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ دِمہٕ ہاے ژےٚ اتھ باغس آب، یہِ کینٛژھا آنہٕ دیٖہم، یہِ مقرر آو کرنہٕ، تہِ کرہو پیش در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ باغس آب دِوان، مگر یپٲرۍ ہیوٚت قٲفلہٕ امہِ اجتماع خٲطرٕ تیار کرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر جبریل علیہ الصلوۃ والسلام آو، یا رسول اللہ صلی اللہ علیہ وسلم، کوٚت درٛایوٕ؟ کوٚت درٛایوٕ؟ وُنہِ چھُ مالُک سردار پتھ۔ اتہِ لٔگۍ واریاہن مسلمانن ہٕنٛز أچھ لجہِ در دروازس کُن۔ ہے ابا بکر رضی اللہ تعالیٰ عنہ، یہِ چھُ نصف دولت انان۔ کیٛاہ یہِ چھُنہ مالُک سردار؟ یہِ چھُنہ مالُک سردار؟ نہ، یہِ چھُنہٕ وٕنکیٚس مالُک سردار کینٛہہ، یہِ چھُنہٕ مالُک سردار کینٛہہ۔ اورٕ چھُ پکان غریب مسلمان معصوم قدد ہٮ۪تھ، اور یہِ چھُ مندچھ مندچھ پکان۔ امہِ پتہٕ چھُ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض گوٚو ژیر، مگر مےٚ چھُ معقول وجہ، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ تۄہہِ ناو دیُتوٕ، اسلامس چھِ مالٕچ ضروٗرت، مگر مےٚ اوس نہٕ گرِ کِہیٖنۍ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ اوس یہوٗدۍ ہمساے، بہٕ چھُس راتس باغس آب ساران ڈولو ڈولو، یِہوٚے چھُس یِہِنٛدٮ۪ن کُلٮ۪ن ترٛاوان۔ أمۍ دِتِم 2 کِلوٗ خٔزٕر، مےٚ اوس عیال تہِ گرِ فاقے، عیالس تھوٚوُم 1 کِلوٗ خٔزٕر، 1 کِلوٗ خٔزٕر اوٚنُم تُہنٛدِس خدمتس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمت صلی اللہ علیہ وسلمو کوٚر یہِ خوشی خوشی قبول، خوشی خوشی کوٚرُن قبول۔ اللہ تعالیٰ ہس منٛگو رب کائنات دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ کیازِ علماء کرامو تہِ اوٚن تشریف، بہٕ کرٕ بیٚیہِ اکہِ لٹہِ گُزٲرِش، مہربٲنی کٔرِتھ رضاکارو ورٲے یِم تہِ نیٚبٕرۍ کِنۍ جلسہٕ گاہس نیٚبٕرۍ کِنۍ چھِ، مہربٲنی کٔرِتھ تِم انن جلسہٕ گاہس اندر تشریف۔ صدر ضلع غلام نبی بند حفظہ اللہ، تِمو تہِ اوٚن تشریف۔ جہانگیر احمد السلفی حفظہ اللہ، تِمو تہِ اوٚن تشریف۔ ناظم تبلیغ ضلع پلوامہ حافظ طارق محمود حفظہ اللہ، یِمو تہِ اوٚن ڈائسس پٮ۪ٹھ تشریف۔ أسۍ کرو کوٗشش، أسۍ یِمو جلسہٕ گاہس اندر، أسۍ بوزو قال اللہ وقال رسول صلی اللہ علیہ وسلم۔ وآخر دعوانا ان الحمد للہ رب العالمین۔